اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ دٔہمہِ جمٲژ، سبق شوگر بٮ۪مٲرۍ، تہٕ موضوع چھُ آز اَسہِ شوگر بٮ۪مارِ ہُنٛد علاج۔ پیارے بچو، راتھ پَریو اَسہِ شوگر بٮ۪مارِ ہٕنٛدۍ علامت تہٕ اَمِکۍ مُضِر اثرات۔ آز چھُ اَمیُک اَسہِ پَرُن شوگر بٮ۪مارِ ہُنٛد علاج، یعنی یُس یہِ شوگر بٮ۪مٲرۍ چھِ، اَتھ کٕم کٕم چیٖز چھِ علاج۔ گۄڈٕنیُکُے، مُتوازن تہٕ صحیح غذا، یعنی یُس یہِ شوگر بٮ۪مٲرۍ چھِ، اَتھ منٛز چھُ مُتوازن تہٕ صحیح غذا کھیوٚن۔ دوٚیُم، سیٚدِ سیوٚد مٔدریر نہٕ کھیوٚن، یعنی دوٚیُم چھُ اَتھ منٛز شوگر بٮ۪مٲرۍ علاج مٔدریر ایوایڈ کَرُن، مٔدریر نہٕ کھیوٚن، مٔدُر چیٖز نہٕ کھیوٚن، کھنٛڈ دار چیٖز نہٕ کھیوٚن۔ ترٛیٚیِم، ہٮ۪تھَے ورزش کَرٕنۍ۔ یہِ چھُ اَتھ منٛز اَکھ اَہَم جُز اَکھ۔ ہٮ۪تھَے شوگر بٮ۪مٲرۍ آسہِ، شوگر تکلیٖف، تَتھ پَزِ ہٮ۪تھَے پرٛٮ۪تھ دۄہ، ہٮ۪تھَے گوٚو یعنی پرٛٮ۪تھ دۄہ ورزش کَرٕنۍ۔ ژوٗرِم، بلڈ پریشر علاج کَرُن، بلڈ پریشرَس علاج کَرُن۔ اور یُس تَتھ بلڈ پریشر آسان، تَتھ پَزِ سُہ بالکل برابر تھاوُن، تَتھ ڈیلی علاج کَرُن۔ پوٗنٛژِم، خوٗنَس منٛز مٔدریرُک مقدار ڈنٛجہِ رَٹُن، یعنی یُس اِنسانَس یہِ خوٗن آسان چھُ، یُس اَتھ منٛز مٔدریرُک مقدار آسان چھُ، یہِ پَزِ ڈنٛجہِ تھاوُن، برابر رَٹُن، یہِ نہ گژھِ گژھُن یہِ زیادٕ، نہ گژھِ گژھُن یہِ کَم۔ شیٚیِم، جسمُک وزن ہُرنہٕ دیُن، یعنی اِنسانَس چھُ یُس ویٹ چھُ، وزن چھُ، سُہ گژھِ نہٕ تَس ہُرُن کینٛہہ، سُہ گژھِ روزُن برابر تَس مقدارَس، تٔتھۍ برابر گژھِ روزُن سُہ۔ سٔتِم، لیپڈ خوٗنَس منٛز چربی بہتر کم کرٕنۍ، یعنی اِنسانَس تِم چیٖز نہٕ کھیٚنۍ، یِمو سۭتۍ تَس چربی ہُرِ۔ ییٚلہِ تَس چربی ہُریو، تَس ہُرے خوٗنٕچ لیول تہِ، تَس ہُرے شُگرٕچ لیول تہِ۔ ٲٹھِم، خوٗنَس منٛز مٔدریرُک مقدار وٕچھناوُن، یعنی اِنسانَس دۄیہِ دۄہہِ دُہہِ یُس خوٗنَس منٛز مٔدریرُک مقدار چھُ، سُہ گلوکومیٖٹر سۭتۍ پانہٕ وٕچھُن یا وٕچھناوُن، یا کٲنٛسہِ نِش وٕچھناوُن، یا تَمہِ خٲطرٕ سُہ اَکھ لۄکٕٹ مِشیٖن یَتھ گلوکومیٖٹر وَنان چھِ، سُہ ہیٚکہِ سُہ پانَس نِش تھٲوِتھ، تَمہِ سۭتۍ ہیٚکہِ سُہ پانہٕ تہِ سُہ وٕچھِتھ۔ نٔیِم چھُ جسمَس منٛز یوٗریا اِنسُلیٖن واتناوُن، اور یُس تَس سُنٛد جسم چھُ، تَتھ منٛز گژھِ اَسہِ یوٗریا اِنسُلیٖن ضروٗری واتُن۔ دٔہِم چھُ اَسہِ زندگی گُزارنٕکۍ وتیٖرٕ بدلاوٕنۍ، اور یُس تَس سُنٛد معموٗل زندگی ہُنٛد چھُ، سُہ پَزِ تَس پَنُن معموٗل بدلاوُن، پَنُن معموٗل چینج کَرُن۔ تہٕ یِم ٲسۍ اَسہِ شوگر بٮ۪مارِ ہٕنٛدۍ علاج۔ یِم ہیٚکہِ اَکھ اِنسان پانہٕ تہِ کٔرِتھ، یِمَن منٛز چھَنہٕ تیٖژاہ ڈاکٹر نِش گژھنٕچ ضوٚرَتھ کِہیٖنۍ۔ یُس اِنسان یِمَن 10 چیٖزَن پٮ۪ٹھ عمل کَرِ، تہٕ اِنشاء اللہ الرحمن تَس یہِ چھُ تَس شوگر بٮ۪مارِ ہُنٛد علاج۔ اِنشاء اللہ اگر صُبحس زِندگی ٲس، صُبحس کَرو أسۍ اَمہِ لیسنٕکۍ سوال، لفظ معنی برٛونٛہہ کُن۔ ٹیٖچر غلام احمد شیخ، HS کۄلگوم۔